نحمده ونصلي على رسول الكريم ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي ناظرين الكرام السلام عليكم ورحمة الله وبركاته مطالع قرآن سلسلة تجاري Adult Quranic Education Program کے اہتمام سے تو آج سے انشاءاللہ اکھ بیاکھ سور کنتری میں سپاہرین دے اکھ بیاکھ سور شروع کرن ہوئے سور نوح اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم شروع اللہ تعالیٰ سن دین آؤ سید یس نہایت مہربان ساروی خود بر رحم کرن وول چھو انا ارسلنا نوحا پس پر سوز اسی نوح الى قومی پنس قومس کن ان انذر قومک امہ خاطر ز ژٕ کرن خبردار پنن قوم من قبل امہ برونٹھ کہ ان یاتہم عذاب علیم کہ ای تمن کن اکھ دردناک عذاب قال تو حکم تعلیم تعمیل کرے فرمو نوح علیہ السلام پنس قوم یا قوم اے لوکو انی لکم نذیر مبین پس پچھ ز تہ کن آمد سوز بہ ست صاف تو واضح پٹ خبردار کرن ول سن حیثیت سمز انی عبد اللہ یہ ون خطر سے تھی کرے بندگی اللہ تعالیٰ سنزی و تک بے خوش تم سی وت و اتی اون بے کر مین اطاعت پیروی یک فر لکم من ذنوبکم تم نتی سب اللہ تعالیٰ کر تہند گناہ معاف و یؤخرکم الی اجل مسمى بے دیو تم مزید مہلت وقت یا دنیا میں لسن بسنک ان اجل اللہ تیز اللہ تعالیٰ سن مقرر وقت چھتی اذا جاء یم سس واتان چھتیوان چھ لا یؤخر یوخر تات ہیکنے کانت تاخیر کرت یا موخر کرت کہتے لو کنتم تعلمون کاش تو زین ہو یہ قال ان پر کر ارز نو علیہ السلام من پر پروردگار اس رب اے میں پروردگار انی دعوت قومی پس پر دس میں پنس قوم اس دعوت بلو میں پن قوم لیلا و نہارا رات است تو دہت فلم یزید ہم دعائی مگر میون یہ دعوت دین میون تمن پکارن تم کو تمن خورر کا کنی مز الا فرارا سوائے رائے حق کنی دور چلنا سی مز و انی کل ما دعوتهم بے پس پس یلت میں تمن دعوت دیت لتاک فر لهم تاکہ ربت سے کرک تمن بخشش جعلو اصابیہم فی آزانہم تمو اس پانی اونجی کانن مز ٹھوکان وَاسْتَكْشَوْا ثِيَابَهُمْ بیس پنے پلو سے پن بوتھ چھپاوان وَأَسَرُّوا وَاسْتَكْبَرُوا کبر وَاسْتَكْبَرُوا استکبارہ بے ایس ڈٹت روز تکبر گمن سے پنی کچھ پر ثم انی دعوتهم جہارا تم پر جس میں تمن با آواز بلند دعوت ثم انی اعلنت لهم اسررت لهم اسرارا تم پر نن پوت سمجھاوی میتم تو الگ الگ پوشید پوشید تے سمجھاویم فقل تستغفر ربکم اے رب میں اس بوست من منن یای کت کہ تو منگی پنس پروردگارس بخشش انه کان غفارا تے گیس پیس پوچ سوئی بخشن وول یسر السما علیکم مدرارا سبر سای آسمان مز تہ پٹ بارش و یمدتکم بی اموالین و بنین بے کہ تونن مال اولادن مز تہ خورر تہ پورر وَيَجْعَلْ لَكُمْ جَنَّاتِ بے بنائے تو انجھے خطر باغ باغن ہیں باغن وَيَجْعَلْ لَكُمْ أَنْهَارًا بے کہتے ہیں انجھے خطر آب جوائد نحر جوائد صدق اللہ العظیم بے ایک دموج نظر آج سے سور نوح شروع کرنا کنتر میں سپاری ہوں دے اک سور سور نوح بسم اللہ الرحمن الرحیم اِنَّا أَرْسَلْنَا نُوحًا إِلَىٰ قَوْمِ پس پر سوز اسی نوح پانس قوم اس کن ان اندر قوم کا من ان اندر قوم کا یہ ون ون کہ سے کارن خبردار پن قوم اے نو قبل ان یات یہم عذاب علیم ان برونٹ کہ تم کن کیا یہ کا دردناک عذاب قال تو ان پر فرمو نو علیہ السلام پر اس قوم اس کو مخاطب کس یا قوم اے لو کو انی لکم نذیر مبین پس پر شروع تا کن اکثر تو واضح پر خبردار کرن وہ انی عبد اللہ یہ ون خطر آمد تو کرے بندگی صرف اللہ تعالیٰ سن و تک بے کھوجو تم سیوت و اتی اون بے کر مین اطاعت پیروی یک پھر لکو من ضرور تمیک نتیج سب دی سو اللہ تعالیٰ بخش تہند گناہ و یؤخرکم الی اجل مسمی
بدیو تو بی موق زندگی هند. اگه خاص وقت استن. این اجر الله تگه الله ترسون مقرر وقت چاسن. این جا این سو ایمان چون لا یوکر. سو چون اگه موکر بد سبدید. لو کنتم تعلمون کاش توی زنی شوی. قال این پد تویر جد جد پد چو نو علیه السلام عرض کنم پانیس پروردگاری دعا کن ربی ایمانی پروردگاری اینی دعوت قومی پس پر دیس می پانیس قومس دعوت لیلم و نحارا راسن تیتا دوخن تی مسلسل تی لگاتار فلم یزی دعائی مگر میون تی منی دعوت دنیا پکارن تا ایم کورن خوریر ایمن کنی باز ایلا فرارا سوائی رای حق نیش دوری چالنس باز و اینی کلما دعوتهم بے ایپ میں آنے رب یلی یلی تیمن دعوت دیس امیش کی لیتا کفر لهم تاکہ اے رب تسکرک تیمن بخشش جعلو اسا بیہم فی آزانیم تیمن ٹوچو پانی اونچو پانن کانن مز وستاکشو سیابہم بیش پان پانت چھپا وان لباس مز ویلتی و اثرو وستاک بروس تک بارا بیرو دیتت پانی ہنی پیٹ تکبرت گمند سان سوما اینی دعوتهم جهارا تایم پا دیو چایمی تیمان با بانگی دو خلط دعوت بلند آواز ماز دعوت سوما اینی آلن تو لهم تایم پا نئی پاچه سمجھاوی میتیم و اسرار تو لهم اسرارا الگ الگ پوشید پاچه اسک میتیم سمجھاوان فکول تو ستک فیرو رب بکن بیو اسمو تیمان ایرو بوانان تو منگی پانیس پروردگارز بخشش تو مافی این نهو کانن که فارا تیگیز پیس پاچه ساری خود بڑ بخشن وول یورسلی سما علیکم مدرارا تمیک نتی سبی سو برسای آسمان مستح پر بارش و یم دید کم بی اموالی و بنین بے کریو تای مالن مستح مال اسمان تا اولادن مستح خوریر و یجل کم جنات تا بے بنای تو اند کت کریو اتا تو تیم باغ آتی و یجل کم انخارا بے کریو تو اند کت جوائی تا نهر جاری صدق اللہ العظیم نکر عرض کی چھے سورہ نوح از شروع کرن اچ کنترم سپائر سے تعلق تھوان ناو چھت نو سورہ نوح تکیزی گوڑنی کسی آیت اس مانسی لفظ نو استعمال کرن انہا ارسلنا نوحا پیس تور سوز اسی نوح آخ چھو یہ نوح ایمی نسبت کے نات ہی ناو سورہ نوح دائم چیز یاد پور سورہ شریف اس مانسی صرف حضرت نوح علیہ السلام سمجھو ذکر یعنی یہ مضمون چھ سورہ یہ سورہ نوح علیہ السلام تو بہتر سے دعوت اس متعلق بیٚیہِ تٔمۍ سٕنٛز قومَس متعلق تِمو کیٛاہ کوٚر اورٕ تَمہِ موٗجوٗب چھُ اَمیُک یہِ پٔزۍ پٲٹھۍ عنوان اَمہِ کِس برحظ اَمہِ پوٗرٕ سورٕ کِس مضموٗنَس سۭتۍ تعلق تھاوان تہٕ یہِ چھُ مکی سورٕ تَمہِ پَتہٕ آیَتَن ہُنٛد تعداد چھُ یَتھ منٛز اَٹھووُہ تہٕ دۄن رُکوٗن یا دۄن پیراگرٛافَن پٮ۪ٹھ چھُ مُشتمِل آغاز سَپدان یِتھ پٲٹھۍ بِسمِ اللہِ الرحمٰنِ الرحیٖم اللہ تعالیٰ سٕنٛدی ناوٕ سۭتۍ شروٗع یُس ساروی کھۄتہٕ بوٚڑ رحم کَرَن وول نِہایت مہربان چھُ اِنا ارسلنا نوحن الى قومی پٔزۍ پٲٹھۍ سوٗز نوح اَسہِ پنٛنِس قومَس کُن اَمہِ سۭتۍ توٚر فِکرِ کوٚر اَسہِ شُفہِ توحیٖدُکُے درس دِوان یعنی پیغمبرن چھُ اللہ تعالیٰ یہِ منتخب کَران اِنسانوٕے منٛز کینٛژھن برگُزیٖدگی بخشان تِمن چُنان منتخب کَران تَمہِ پَتہٕ وحی الہام کہِ ذٔریعہِ تِمن سۭتۍ تعلُق جوڑان تَمہِ پَتہٕ تِمنٕے بَناوان پنٛنہِ وقتہٕ کٮ۪ن اِنسانَن خٲطرٕ رحبت رہنما تہٕ جنتہٕ چھِ وَتہٕ تِہِنٛدِ خٲطرٕ آسان بَناوَن وول تہٕ جہنم چھِ وَتہِ وَتہٕ مضبوٗط کَرنہٕ خٲطرٕ چھُ اللہ تعالیٰ سوزان پیغمبرَن تہٕ یعنی قۄرایشُک یُس زَن کَنسیپٹ چھُ تَتھ منٛز چھُ اللہ تعالیٰ چھُ لا شریٖک تٔمۍ سٕنٛز ذاتَس منٛز چھُنہٕ کانٛہہ شریٖک نہ تٔمۍ سٕنٛز صِفاتَن منٛز تہٕ انبیاء چھِ ساروی کھۄتہٕ بُلنٛد روتمُت تھاوَن وٲلۍ تِمَن چھُ روتمُت بُلنٛد تِم چھِ خۄداے سٕنٛز چیٖدٕ مُنتخب برگُزیٖدٕ عبادت تھٔدۍ تہٕ بٔڑۍ بنٛدٕ مگر اَمہِ پَتہٕ چھُس بنٛدٕے تِمَن منٛز کانٛہہ خۄدایی صِفت چھُنہٕ آسان بٔلکہِ خۄداے سٕنٛز احکاماتَن ہِنٛز بیٚیہِ چھُن چَرا اِطاعت کَرَن وٲلۍ چھِ پیغمبر آسان ییٚمہِ سۭتۍ زَن تِمَن یوٗتاہ تھوٚد تہٕ بوٚڑ رۄتبہٕ حٲصِل گژھان چھُ تہٕ نوح علیہ السلامَس متعلق یِوان تَمہِ بیان کَرنہٕ اِنا ارسلنا نوحن الٰی قومی پٔزۍ پٲٹھۍ اوس اَسی سوٗزمُت نوح پنٛنِس قومَس کُن یہِ وا یُس زَن یُن ییٚتہِ نَس یُن نوٚد مطلب چھُ یِتھ پٲٹھۍ آز اَسہِ محمد صلی اللہ علیہ وسلم سوٗز اے مَکیو لُکَن تۄہہِ کُن یِتھَے منٛز اَمہِ برونٛٹھ چھُ اَسہِ سوٗزمُت نوٗح تہِ علیہ السلام پنٛنِس قومَس کُن تٔمۍ تہِ وَنہِ تِمَن تِمَے کَتھٕ یِم آز محمد صلی اللہ علیہ وسلم تۄہہِ چھُو وَنان أکِس خۄداے سٕنٛز بنٛدگی تہٕ بیٚیہِ میانے یٲژ اِطاعت
تو به خدای سنی خواب تا اون که یه هر کس پیغمبر سنی تعلیم فی کنی دیگه چند خدای سنی طرف آمد سارن منطق کرنا سا آمد وحی الهام شهری بسن تعلیم فی کنی اگس خدای سنی بندگی منصب رسالت اس پر ایمان آنون بی زندگی بعد موت اس متعلق یقین محکم تا اون تم پا دیزن روز جزا اس من ای بدل دینا نیکن تروت بدن زلتک عذاب تو یمے طاقت یمن کو ہر کس پیغمبرن دعوت دیت اتھ منز کا فرق یہ ہو دین یہ ہو اسلام یہ ہو ہر کس پیغمبر مشن تو نو علیہ السلام اس متعلق تھی حضرت نو علیہ السلام اس متعلق کس پاس کن پرمت یہ تفصیلات کے ہم بیان میں کر مت منچن اس لیے ضرورت تو تفصیل بیان کرنو کہ تھے اس وضاحت کر وقت فوقت تو گل چیز نو علیہ السلام سن دے وقت تعین کرن چھ مشکل باقی پیغمبرن متعلق چھو تہ ونا حضرت ابراہیم تہ من گئی دوی تجی سیات تہ تجی شتوری تو حضرت صالح علیہ السلام مس گئی تقریبا 4.5 سال پوری گئی تینس وقتس حضرت ہود علیہ السلام اس قوم آج اس کن نبی اس تہ تقریبا 7-8 شتوری تقریبا انداز مطابق کم کم بیش یا حضرت موسی علیہ السلام سن واقعہ پور تہ کر می عرض تہ گئی 34 شتوری آج پات کو حضرت عیسیٰ علیہ السلام چھ معلوم ہے تہ تمن گہ 2000 زتو ہو تہ مگر حضرت نو علیہ السلام سن وقت تعین کرن چھ مشکل تہ یہ چھ واریہ قدیم تاریخ سے تعلق تھون یتھ اس ونان چھ پری ہسٹری ہسٹری ریکارڈ سب دن بروٹ تہ حضرت آدم اس پتہ سن آئی واریہ پیغمبر مگر مشہور ترین پیغمبر اس سو سن حضرت نو اس لیے چھ واریہ قدیم پیغمبر مز تین وقت صحیح تعین کرن چھ ممکن کیا تھے اگر چھ بائبل من سے پر اولڈ ٹیسٹمنٹ اس میں حضرت نوح سن ذکر تک موجود بک آف جینیسس یا یہ کتاب پیدائش ہونا چھ اردو اس میں تم مطابق تم ایک سوچ بلا تحقیق کہ تم کہتا ہم سے بیان تم مطابق حضرت نوح علیہ السلام سے وقت ہم بیان کر تقریبا 2300 سال پر قبل مسیح تم مطلب گو تیل گئی تم حضرت نوازگت پانچ ساس یا اکوانزا شد بری خیر تحت پر چنہ زر لائے کرن کہیں تھے سوچن قبل اعتبار آداد شمار کہیں تھے تو نو علیہ السلام او سزیم پیغمبر مگر وقت چنہ صحیح تائیون زم مگر گیت علاقہ ستم کون آیت یہ دن تم ولادت سپس یہ دن تم دعوت دین دیت تمی اشارہ تیس میرا سوچو یہ دن موجود ہے سمنا ملک عراق تب سات اوس عراق تت ونان مگر ازک وقت مطابق نامن کلیچر مطابق یتھ ملکس عراق ونان چھ دجلات فرات دربینی علاقہ یعنی ریور ایفریٹس اینڈ ریور ٹگرس تم درمیانی زخیز علاقہ تت اوس سن نوسن ولادت تت بڑی دیدم تتی آتی من نو بوتی عطا کر کہ نو علیہ السلام متعلق چھ جتی اس معلوم کہ یہ واحد نبی یہ عمر ہن ذکر قرآن شریف موجود اس پور کہ سرود نو علیہ السلام دعوت حق واتناوان ساسس ورس پنژہ وری کم یعنی 950 وری تم مطابق چھ کیا محقق مفسرن ادس حضرت نو سن عمر ہن ذکر تم سس عمر 950 وری کیا چھ ونن نہ چھن عمر چھ تین نو بہت کی زندگی ہن تذکر یعنی نو 950 وری روتم تبلیغ دین کرن گو تم مطلب تیز برادرت سم روڈ گمس اگر تم تم وقت پانچ سے گوھر یا سن نبی بان وقت گو تیز عمر ساس ہوری یا کیا خیر اچھ قرآن شخص میں تذکر تم پت یہ سو وقت ام سازن دنیا سے بود پرستی ہوند اس آغاز شد مد گسن بود پرستی اس خاص کر اس علاقہ انسانی آبادی اس میں محدود انسانی آبادی پھیلی نا وار وار مگر انسانی آبادی اس کنسنٹریٹ ایک خاص علاقہ سُہ گوٚو یہِ مِڈل ایٖسٹٲرٕن کَنٹریٖز نارٕتھ افریٖقہ تہٕ مِڈل ایٖسٹ یِمَے ممالِک ٲسۍ یِم ییٚتٮ۪ن اِنسٲنی آبٲدی ہِنٛز کَنسَنٹرٛیشَن ٲس تٔتھۍ منٛز اوس مُلکہِ عراق یَتھ أسۍ وَنان چھِ اَتھ علاقَس منٛز اِنسٲنی آبٲدی تہٕ تِمَن منٛز اوس بُت پٔرستی ہُنٛد آغاز سَپدیومُت تہٕ تِمَن بُت پٔرستی ہُنٛد اَثرات ٲسۍ محفوٗظ تھاونہٕ خٲطرٕ جَنتٕچ وَتھ واضح کَرنہٕ خٲطرٕ تُل اللہ تعالیٰ ہَن تِموٕے منٛز اِنسانَن ہُنٛد مُنتخب کٔرِتھ اَکھ پیغمبر حضرت نوح علیہ السلام حضرت نوح علیہ السلام سُنٛد متعلق چھِ أسۍ پَتہٕ تٔمۍ سُنٛد قوم گوٚو برباد سہلاب کہِ ذٔریعہِ تَتھ متعلق چھِ عام طور وَنان سُہ اوس گلوبَل ڈِلیوٗج یعنی سورُے دُنیا آو پھاٹناونہٕ تَمہِ سہلاب سۭتۍ تہٕ مگر قرآن شریٖف کِس مِزاج سۭتۍ چھُنہٕ یہِ کَتھ
میل که من کت دیگه قرآن شروع شونه ایز دوست سهلاب آب داد سهلاب که آج آب دیگه تیموز نا فرمان پت حضرت نوان تو کر دعا اللہ تعالی کر قبول آب اس سطح گئی بلند بارش پی گورنس لگاتار هفته بعد زمین مز پھٹ آب آسمان تو آب آسان یہ تو سوک تم گمراہ سری گئی ہلاک تت مز بربا بچو حضرت نو بیٚیہِ تِہنٛدۍ مومِن ساتھی تِکیٛازِ اللہ تعالیٰ سٕنٛز حُکم مُطٲبِق ٲس تِمو علیہ السلامَن برونٛٹھ چھِ اَکھ بٔڑ ناو یا جہاز تیار کَرنومُت یہِ اوس دُنیاہَس منٛز گۄڈنِچ ناو توٚتَس تامَتھ اوس نہٕ اِنسانَس پَتہ آبَس منٛز سفر کِتھ پٲٹھۍ چھُ یِوان کَرنہٕ اِنسانَس اورٕ یورٕ پَکان مگر محدوٗد علاقنٕے تام مگر سُہ اوس زٔمیٖنی رٲبطہٕ ٲبی رٲبطہٕ اوس نہٕ واٹَر ویزَن ذٔریعہِ اوس نہٕ یہِ اوس اللہ تعالیٰ ہَن گۄڈنِچ لَٹہِ علم اللہ تعالیٰ ہَن بخش اِنسانَس ناو بَناونُک تہٕ خیر قۄران شریٖف چھُ وَنان یہِ اوس تِم لُکھ گُمراہ گٔمٕتۍ تِمَن آو سزا دِنہٕ مگر سوال چھُ حضرت نوح اوس قۄران شریٖف چھُ وَنان الا قوم یہِ پنٛنِس قومَس کُن یُس زَن أتھۍ علاقَس تام حضرت اوس اگر تَتہِ کیو اِنکار کوٚر نبوتَس أکِس خۄدا سٕنٛز بَنگی تِمَن آو سزا دِنہٕ تہٕ باقٕے مُلکَن تِم کیٛاہ دِہَن پھاٹناونہٕ اِسلیے چھُنہٕ قۄران شریٖف اٮ۪ڈوٹایز کَران کہِ سُہ کیٛاہ اوس گلوبَل ڈِلیٖز سٲری دُنیِہٕکۍ لُکھ آے پھاٹناونہٕ حالانٛکہِ گۄڈنٮ۪تھ اوس گوٚمُت نافرمٲنی حضرت نوح سٕنٛدۍ قومَن کٔرمٕژ یَتھ کُن سوزنہٕ ٲسۍ آمُت تِہُنٛد دٲیرٕ اِختیار اوس نہٕ لامحدوٗد کینٛہہ سٲرِس دُنیاہَس پٮ۪ٹھ بٔلکہِ اَتھ دُنیاہکِس اَتھ خٕطَس پٮ۪ٹھ اِسلیے یہِ تہِ چھُ خیال کَرُن نَتہٕ چھُ واریاہ اُلجَن چھِ اَسہِ پٲدٕ گژھان خیر یِوان چھِ بیان کَرنہٕ اَسہِ سوٗز نوح اِنا اَصٕل نوحَن اِلا قومی اَسی سوٗزمُت اوس نوح مطلب اوس وَنُن ییٚتٮ۪س اَسہِ کوٚر سُچ پیغمبر یُس زَن نبی صلی اللہ علیہ وسلم تہٕ کٲفر تہٕ مُشرِقو یُس زَن وٕنکٮ۪س حقَس تہٕ بٲتلَس کَشمَکَش مَکَس منٛز ییٚمہِ ساتہٕ تٔمۍ آیات نٲزِل گٔے بیان آو کَرنہٕ یہِ چھَنہٕ حقَس بٲتلَس کَشمَکَش أزۍ کینٛہہ یہِ چھُ روٗزمُت اِبتِدٲیی آفرینَس پٮ۪ٹھ حق ییٚلہِ آو بٲتِل قُوَتَس سُہ حق مِٹاونٕچ کوٗشِش کٔرمٕژ یہِ سَبُد نوح علیہ السلام سٕنٛدِ وقتہٕ تہِ یہِ سَبُد حضرت ہوٗد سٕنٛدِ وقتہٕ تہِ تہٕ صالح علیہ السلام تہٕ اِبراہیٖم تہٕ پَتہٕ موٗسیٰ تہٕ عیٖسیٰ سٕنٛدِ وقتہٕ تہِ مگر ٲخٕر کیٛاہ سَپُد ٲخٕر سَپُد حقٕے بول بالا تہٕ بٲتِل قُوَت گٔے مِسماتہٕ ختم تِتھَے پٲٹھۍ چھِ نبی صلی اللہ علیہ وسلم یا تِہنٛدِ تسلی خٲطرٕ تِہنٛدٮ۪ن مومِن ساتھٮ۪ن تسکیٖن دِنہٕ خٲطرٕ تُہُنٛد مِشَن تہِ چھُ کامیاب سَپدَن وول یِم دُشمَن تۄہہِ مضبوٗط سے مضبوٗط تَر آز محسوٗس گژھان چھِ اوبوٗ جہل ابوٗ لہب اُتبا تہٕ شیبہ یا نظر بِن حارِث تہٕ ولید بِن مغیرہ سٕنٛز شَکلہِ منٛز محسوٗس گژھان مضبوٗط تِم تہِ چھِ ختم گژھان وٲلۍ تِتھَے پٲٹھۍ یِتھ پٲٹھۍ زَن نوٗ سٕنٛدۍ وقت سَپُد تٔمِس تہِ ٲسۍ وقتٕکۍ تِم قومٕکۍ رٔیٖس تہٕ أمیٖر لیٖڈَر تہِ مِنِسٹَر خِلاف گٔمٕتۍ تِم ٲسۍ آسان نوح علیہ السلام سُنٛد مِشَن مِٹاونُک ٲخٕر کیٛاہ سَپُد تِمَے مِٹے سہلابَس منٛز تِمَن روٗد نہٕ ماتَم کَرَن وول کانٛہہ نہ کَفَن والَن وول کانٛہہ نہ دَفَن کَرَن وولُے کامیاب تہٕ کامران سَپُد نوح علیہ السلام سُنٛد اگرچہِ اَقلیتَس منٛز ٲسۍ تٔمۍ سٕنٛدۍ ساتھی یہِ اوس سُہ تسلی تہِ اِنا اَرسَلا نوحَن اِلا قومی پٔزۍ پٲٹھۍ سوٗز اَسہِ نوح علیہ السلام پنٛنِس قومَس کُن اَن اَنٛدٕر قومہ کَمہِ خٲطرٕ تٔمِس ٲس تَلقیٖن کَم اینو ژٕ کَرُن پَنُن قوم خبردار مِن قبلہِ اَنگیا تہِ ہُم عذابُن علیٖم اَمہِ برونٛٹھ کہِ یی تِمَن کُن دَردناک عذاب یہِ نہٕ تہِ اینو ژٕ کَرَکھ تِم خبردار اَمہِ شِرکَت کُفرٕ نِش تِم باز اَمہِ برونٛٹھ کہِ تِمَن یی اَتھ ظُلُم جَبر تہٕ قہر تہٕ شِرکَس کُفرَس کِس پادایشَس منٛز کیٛاہ تِمَن دَردناک عذاب تَمہِ خٲطرٕ سوٗزُکھ اَسہِ سُہ یِمَن کُن کیٛازِ اللہ تعالیٰ سٕنٛدِ سُنت مُطابِق چھُنہٕ کانٛہہ قوم کانٛہہ فرد یا کانٛہہ جماعت ہلاک یِوان کَرنہٕ یوٚتَس تامَتھ نہٕ تِمَن تہٕ حقُک پیغام آسہِ ووتمُت تاکہِ تِم گژھن نہٕ ہٮ۪کٕنۍ ؤنِتھ پَگاہ قیامتہٕ دۄہ زِ اَسہِ ٲس نہٕ پَتہٕے اَسہِ اوس حقٕے ووتمُت أسۍ کِتھ کٔنۍ ہٮ۪کو یِم انکار کٔرِتھ یا تسلیٖم کٔرِتھ اِسلیے اللہ تعالیٰ چھِ اِتمامہِ حُجت کَران یِم پَتہٕ تہِ اِنکار کَران نبِیَن تہٕ تِہنٛدٮ۪ن جانشیٖنَن ہُنٛد تِمَن پٮ۪ٹھ پَتہٕ سزا مُسلط گژھان قال اَمہِ حُکمٕکِس تعمیٖلَس منٛز ییٚمہِ ساتہٕ نوح علیہ السلامَن پَنٕنۍ نبوتُک اعلان فرمو تہٕ تِمو فرمو تٔمۍ سُنٛد پنٛنِس کُن یا قوم اے لُکو اِنی لَکُم نذیٖر مُبیٖن پٔزۍ پٲٹھۍ چھُس بہٕ تۄہہِ کُن اَکھ نذیٖر خبردار کَرَن وول مُبیٖن صاف تہٕ واضح پٲٹھۍ چھُس بہٕ تۄہہِ حقایق تۄہہِ وَنان تہٕ خبردار کَران زِ خبردار یُس خۄدایَس پٮ۪ٹھ ایمان اَنہِ تٔمۍ سٕنٛدِ خٲطرٕ کِتھ پٲٹھۍ کامیٲبی یُس تٔمۍ سٕنٛز عظمتُک مُنکِر سَپُد تہٕ ٲخٕر مُسترد کوٚرُن تٔمۍ سٕنٛدِ خٲطرٕ کِتھ پٲٹھۍ بُربٲدی بہٕ چھُس تَمے خٲطرٕ تۄہہِ کُن آمُت اَکھ صاف صاف تہٕ واضح پٲٹھۍ تُہۍ خبردار کَرنہٕ خٲطرٕ اِسلیے چھُسو بہٕ وَنان تۄہہِ اَنے بُد اللہ زِ بنٛدگی کٔرِو صرف اللہ تعالیٰ سٕنٛزٕے وَ تَکوٗ بیٚیہِ کھوٗژِو تٔمۍ سٕے یوت وَ اَتی اوٚن بیٚیہِ کٔرِو تُہۍ پیروی میٲنۍ
Allah të nësë, me pajgaj me hakë të tonë, vaj i lamë, mësë të ajtë në vatë në vanë, tu i kërë më jenë përëvi, këta e si kuqë, të më si bëndëgi kërë të mësë, pa në bëndëgi kërë, ma vaj në kërë pajgaj me nëzë për lehë minë talik, bëndëgi që këta e si zë, këtën që këta e si, të i ta atë kërën nëbi së, të kërë nëbi që në pajgaj me vatë, Allah të nësë pajgaj me vatë në vanë, të atë sëti formën në Allah sëmë të mënë, agar të një kërë, Bandhgi kërë të mësë, koqër të mësë, menë i taat kërë, të mëkë në të të sabdi, jakë fil lëkëm menë zënë ubikëm. Allah të rabë bakshë të sëri gëra, patë kënë të kërë më që. Menë që amë të rëmë gëna hamës këhë gëra, mëgër jetë nësë të mërat këhë të. Jetë nësë mëllab, të këzën fatë ka, dhejrë islam sënë dhakëll sabdan që, të mësat të mën silet klinima karnë. Gëna pëtima sëri i rejës karnë, nëjë zëndëgjën të agas të sabdan. Isliye Nuh Aleyhisselam tümün farmağın ki tuh kerim bandıgi kodaysın dedim si kuçu itaat kerim yeni demek ne diye sabdi yakfir lakum min zorovikum su Aleyhisselam bakıştı patim sari gona tüm mişmehi fikir kenti ve yu akhirkum ila acele musamma bediye tuh mok dünyasın rozdun zindigi güzarım ekes vakti mokar rastanmad ne tuh per ka azabine ka sazahine ka kar musallat gesme agar tuh yim trakat mönev Kodaysin bandigi, koftu da mısın diyot, yeta azmiyeni yiyiz gelip. Yakfir lakum min zunubikum, sukar tuhun gona. Bakşi ve yokkirtum ilaç eyle musamma. Tay di, tuhun, tay kere mıcid vakit ata, iskas vakti mukurasan zindagi güzarını, vat kare tay faraham. İnna acel Allahi, teki azi, yelti Allah tarafın tarafı su vakti mukarrar, izaca'a, yemsa su evan şu. Allah tarafın vakti mukarrar edil evan şu, la yokkar. Pat çon çakas mokar sabdit. So av, su ges pol. Kahar azab av, bir tahtekin tüelit, ruku vitka, nek bache vitka. Lav kuntum ta'lamun, ey mani usayt tiyo dostu, ey luku. Kaç tu samci hivti zani hivi, izin bu tuyvan ançısı. Iskara az otun stamın ikhtam, yim gornici çoğur ayat pöyres, iskara di ikhtam. Tekin empat şu, Asi inshallah së karo pagak ke lirë, ke jetës mukë sërbë të rikësëm të Nuh Aleyhisselam të në davë të këzharë. Ajmë pëtëru juhaj katë mëna Nuh Aleyhisselam vëri ma hatë mëgjën mëgjën. Të jemë sa atë ëkhri marahlë vë davë të kemë sa atë tim këbul karën vëllë është ma shivaj, tim kënë. Jën të edhatë rivajtë mësë amë të mënë shiqit, pas shiqit apër, i më të mëmin, i më të mëtë për imanën, baki rrët mënkëri, patë ëkhrës për, hatë për në vërja për, në alesan për panis për në dikarë, dua kërën. E rëbë, me kërëjo davë të këhë këta, mëgër jim të në manën vëllëkin, su parë vësë, inshallah, ajëndë. Të tasëllë të lësëm në alesan për vaka, sadëk Allahul-Azim, wa sadëk Rasuluhun Nëbijil-Kerim, والحمد لله رب العالمين